بوٚڑ ٹیکسی سٹینڈ پٮ۪ٹھ چھِ آمٕتۍ حظ تِم کَرَن پَنٕنٮ۪ن خیالاتَن ہُنٛد اِظہار ییٚتٮ۪ن حظ مگر اَسہِ گٔژھ اِنشاء اللہ ساروی کھۄتہٕ برونٛہہ کیٛازِکہِ أسۍ چھِ گۄڈٕ مُسلمان مُسلمان ٲسِتھ چھِ أسۍ اِنسان مگر ساروی کھۄتہٕ بوٚڑ چیٖز چھِ أسۍ چیٖز تھاوو کہِ أسۍ چھِ کُنی اِنشاء اللہ ہر کُنہِ چیٖزَس پٮ۪ٹھ بہٕ کَرٕ ضِمنی کَتھ اَکھ زٕ زیادٕ ٹایم دِمہٕ بہٕ تُہُنٛد کینٛہہ کیٛازِکہِ بہٕ چھُس اَیَرپوٹَس پٮ۪ٹھ سرینگر اِنٹَرنیشنَل اَیَرپوٹ پرٛیزِڈنٛٹ چھُس بہٕ محمد اشرف کیٛازِکہِ میٛٲنۍ یُس ایج چھِ وٕنکٮ۪س مےٚ چھِ آسان ایج وٕنکٮ۪س تِمن چھُ دُنیاہُک نۄقصان گژھان ٹرٛاوٕل ایجنٹن یا ٹیکسی ڈرایورَس سُہ تہِ کَرِ تَتھ سایڈ سیٖن تٔمِس چھِ میٛانہِ گاڑِ یا پَنٕنہِ گاڑِ کٲنٛسہِ تہِ سِٹینٛڈ چھِ گاڑِ تِم چھِ ہر کانٛہہ سایڈ سیٖن چھِ تَتِچ گٲڑۍ کَران ییٚتہِ مگر کانٛہہ شخصا چھُنہٕ تِمَن وۄتھان ہے تُہۍ کیٛاہ کَران ییٚتہِ تۄہہِ اَسہِ وۄتھو تھوٚد أسۍ کیٛاہ رُکاوو کینٛہہ بیٚیہِ چھِ تِم پنٛژاہ شیٹھن کِلوٗ میٖٹرن پانٛژھ شےٚ ساس رۄپیہِ چارٕج کَران مگر تِمَن چھُنہٕ پرٛژھنَس پانَے وُہ رۄپیہِ بَڑاوان اگر ریٹ اِمپلِمٮ۪نٛٹ چھِ گژھان 100% کاغذی تھرٛوٗ چھُنہٕ اَسہِ گورمٮ۪نٛٹ دِوان کِہیٖنۍ آبرٕ چھُنہٕ اَسہِ دِوان کِہیٖنۍ اَسہِ چھُ پیٚوان پَتہٕ زَبردستی پانَے کھالُن کیٛازِکہِ پرٛیزِڈنٛٹَس چھِ یِوان پَتہٕ ڈیوَر ریٹٕز بَڑے اَسہِ کَتہِ چھِ سُہ چھُ پَتہٕ پرٛیزِڈنٛٹ صٲب مجبوٗر گژھان یہ ہمارے آج جو رپرزینٹ کر رہے ہیں وہ ٹاسک ہیں ٹریول ایجنٹ سوسائٹی کشمیر ہاؤس بوٹ ایسوسیشن کشمیر شکارا یونین ڈل لیک سری نگر ٹیکسی اسٹینڈ نمبر 2 اور ایئرپورٹ ٹیکسی اسٹینڈ 2 آئے ہیں اور جو ہمارے ٹیمپو ٹریولر ایسوسیشن والے آئے ہیں آج جموں کشمیر ٹوریزم کو برباد کیا جا رہا ہے اور جان بوجھ کر اس اکنامک کو کشمیر اکنامک کو برباد کیا جا رہا ہے جس کے لیے کچھ نیشنل میڈیا ذمہ وار ہیں اور کچھ ہمارے خود کے لوگ بھی اس چیز کے لیے ذمہ وار ہیں اس چیز کو دیکھنے کے لیے اور اس چیز کو ازالہ کرنے کے لیے ہم نے ایک جوائنٹ ایونٹ آج کا انعقاد کیا ہے اور جموں کشمیر ٹوریزم بالخصوص کشمیر ٹوریزم کو ہم بچانے کے لیے کوشش کر رہے ہیں اور ایک جوائنٹ کوآرڈینیشن کمیٹی کے تھرو جو اپاک کے بینر کے تحت جو ہم آج آرگنائز کر رہے ہیں اور اس چیز کو دیکھنے کے لیے کر رہے ہیں کہ جموں کشمیر ٹوریزم کو کیسے بچایا جائے کے بعد اگر مانا جائے 2015 میں تھوڑا بہت ٹورسٹ جو آئے تھے اور اس کے بعد جو 2016 میں ایک ٹرمینل یہاں چل گیا تو جس کی وجہ سے جو کشمیر ٹورزم ہے کشمیر کے ٹورزم کے لحاظ سے یہاں کے ہوٹل والے خسارے میں جا رہے ہیں ہاؤس بوٹ والے خسارے میں جا رہے ہیں اور شکارا یونین جو لیبر سیکٹر میں کام کر رہے ہیں وہ بالکل فاقے کاشی پہ آ گئے ہیں اور بالخصوص ٹرانسپورٹر جو ہیں وہ ٹوٹل اس چیز کے لیے بربادی کی اور جا رہے ہیں کیونکہ ان کی گاڑیوں کے پیچھے فائنانس تھا اور جو وہ وقتاً فوقتاً ادا بھی نہیں کر پا رہے ہیں اور جس کی وجہ سے جو لون ان کے کوپ بارور ہیں جس کو گارنٹر بھی کہتے ہیں گارنٹر کے جو سیلریز وغیرہ ہیں وہ ڈیڈکٹ کیے جاتے ہیں بینک کی اور سے اور ان کا تو وہ پراپرلی پروسیجر ہے پر کشمیر اکنامک کی وجہ سے جو ٹوریزم یہاں برباد ہوا ہے اس کا ڈائریکٹلی اثر ہمارے کام کاج اور ہمارے گھر والوں پہ پڑا ہے